اکھ صحابی آو حضرت نبی پاک صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر یی؟ قیامت؟ کینٛہہ سوال چھِ تِم آسان یِم زن پزن نہٕ کرٕنۍ کینٛہہ۔ واریاہ آیہِ قرآن منٛز سوال۔ گژھِ وۄنۍ مےٚ بیٚکہِ سایڈٕ موضوع، مےٚ آیہِ ذہنَس منٛز کَتھ، وۄنۍ آیہِ بیٚیہِ اَتھ سۭتۍ واریاہ۔ خٲر، اجمال کَرٕ بہٕ۔ کینٛہہ سوال آیہِ تِم کرنہٕ، تِم پزہن نہٕ کرٕنۍ۔ تہٕ قرآنن دیُت تِمن بدل جواب کہِ یہِ پزیو تۄہہِ پرٛژھُن۔ مُشکِل گژھِ کَتھ، بہٕ سمجھاو، آیہِ ذہنَس منٛز کیٛاہ کَرو۔ مثلاً، اَکہِ دۄہ پرٛوژھ صحابہٕ صٲبَس حضرت نبی پاک صلی اللہ علیہ وسلم، "يسألونك عن الأهلة۔" یار سا، یہِ ژٔنٛدٕر کیٛازِ گژھان گرا لۄکُٹ تہٕ گرا بوٚڑ؟ گرا چھِ آسان یہِ بدرِ مُنیٖر، گرا چھِ آسان كالعرجون، عرجون گوٚو سُہ کُس؟ لٔنٛڈ ہِش معموٗلی درٛوٚت یِتھ کٔنۍ آسان چھِ۔ گرا چھِ غٲبٕے گژھان۔ یہِ چھِ سوال جغرافیہ۔ یہِ کیٛازِ گرا بوٚڑ تہٕ گرا لۄکُٹ؟ خۄدا صٲبن ووٚن نہٕ تِمن، تُہۍ چھِو پرٛژھان سُہ سوال۔ خۄدا صٲبن دیُت جواب تیُتھ کہِ تۄہہِ پزیو یہِ سوال کرُن۔ تۄہہِ کیٛاہ اَتھ سۭتۍ، یہِ چھُ لۄکُٹ گژھان، بوٚڑ گژھان؟ قرآن دیُت جواب، "قل هي مواقيت للناس والحج۔" تۄہہِ پرٛژھیو پرٛژھُن، اَسہِ کیٛاہ عبادتس سۭتۍ اَکھ تعلق؟ جواب آو، یہِ ہسا چھُ تۄہہِ کیلنڈر، اسلٲمی کیلنڈر۔ اَتھ چھُ حج، عبادت منسلک۔ اَکہِ دۄہ پرُژھ صحابہٕ صٲبن، "يسألونك ماذا ينفقون؟" یا رسول، أسۍ کوتاہ کرو خرچ؟ قرآنن دیُت جواب، تُہۍ کیٛاہ وَنان، کوتاہ کٔرِو؟ سُہ چھُ تۄہہِ پَنٕنۍ حیثیت وٕچھِنۍ۔ تُہۍ وٕچھِو، کَتھ جایہِ کَرو خرچ۔ "قل ما أنفقتم من خير فللوالدين" وغیرہ وغیرہ، فلٲنۍ جایہِ کٔرِو خرچ۔ تہٕ کُنہِ ساتہٕ ٲسۍ سوال تیُتھ کران کہِ سُہ شوٗبے نہٕ سوال کرُن کینٛہہ۔ البتہ أمِس ٲسۍ دِوان تیُتھ جواب، أمِس اوس تران پانے فِکرِ، مےٚ پَزِ یہِ سوال کرُن، مےٚ پَزِ نہٕ یہِ سوال کرُن۔ خبر مُشکِل ما گٔے کَتھ؟ اچھا، بہٕ وَنہٕ بدل کَتھ، مےٚ کیٛاہ چھُ وَنُن؟ اَکہِ دۄہ آو اَکھ صحابہٕ صٲب، "یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر یی؟" بھائی، قیامت کر یی چھُنہٕ پَتہٕے کٲنٛسہِ۔ خۄدا صٲبن ووٚن پانہٕ، "لا يجليها لوقتها إلا هو۔" رۄبَس چھِ پتہ یہِ کر یی، یہِ چھُنہٕ کٲنٛسہِ پتہ۔ "إن الله عنده علم الساعة"، رۄبَس چھِ پتہ قیامتُک علم کر یی۔ حدیث جبریل چھُ زیوٗٹھ، تَتھ منٛز ٲسۍ اکھ سوال یِوان حضرت جبریل آو پرٛژھنہٕ خٲطرٕ، "متى الساعة يا رسول الله؟" یا رسول اللہ، قیامت کر یی؟ حضور فرماس، "ما المسؤول عنها بأعلم من السائل۔" جبریل، نہ چھُے ژےٚ پتہ، نہ چھِ مےٚ پتہ۔ تو بہرحال، ییٚلہِ قیامت کِس بارس منٛز پتہ چھِ، یہِ نہ چھی نہٕ پتہ کر یی۔ کِنہٕ تۄہہِ چھُو پتہ قیامت کر یی؟ شہرٕ کٮ۪ن ما چھُ پتہ؟ کیٛازِ تۄہہِ چھُو نا پتہ؟ کیٛازِ حدیث منٛز جمعہ دۄہ یی۔ حدیث منٛز کیٛاہ چھُ آمُت؟ جمعہ دۄہ یی۔ وۄنۍ چھُنہ پتہ کٲنٛسہِ۔ حدیث منٛز چھُ آمُت جمعہ دۄہ یی، بالکل صحیح حدیث چھُ۔ توے چھِ تمام مخلوق گژھان صُبحٲے کھۄژان، خبر قیامت ما یی۔ توے ووٚن مےٚ، حدیث پرٛژھِو حدیث کٮ۪ن مٲہِرن۔ کٕمن پرٛژھِو؟ حدیث کٮ۪ن۔ بس جمعہ دۄہ یی، یہِ جمعہ کُس چھُ، کمہِ ؤریُک چھُ، کمہِ رٮ۪تُک چھُنہٕ پتہ۔ اَکہِ دۄہ اوس مےٚ پروگرام سرینگر، مےٚ آو ڈرایور سۭتۍ، شہرٕ پٮ۪ٹھَے اوس۔ بیٚکہِ دۄہ اوس جمعہ اور اَمہِ دۄہ اوس کیٛاہ تام محرمُک 10ہِم تٲریٖخ کِنہٕ کیٛاہ تام۔ افواہ گٔے قیامت یی۔ افواہ گٔے۔ یہِ چھِ وَنان مےٚ ڈرایور سادگی منٛزٕے۔ اوس شہرکُے تہٕ دوٚپُن، مےٚ صُبحَس حظ یی قیامت۔ دَپان، مےٚ روٗدۍ بینکہٕ منٛز پونٛسہٕ کَڑنَے۔ مےٚ روٗد بینکہٕ منٛز پونٛسہٕ، بہٕ اَنہٕ لاگے بنٛدے۔ ییٚلہِ قیامت یی، یِمَن پونٛسَن کیٛاہ بَنہِ تامَس؟ تہٕ وَلہٕ ترٛٲے تو یَلہٕ۔ تو قیامتُک پتہ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ جمعہ دۄہ یی، لیکن کمہِ ؤریُک جمعہ، کمہِ دۄہُک، کمہِ رٮ۪تُک جمعہ، کُس جمعہ، تہِ چھُنہٕ پتہ۔ یہِ تو صرف اللہ کو پتہ۔ بہرحال، أمۍ پرُژھ، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر یی؟ حضور فرموو، ژےٚ کیٛاہ کٔرٕتھ قیامتہٕ خٲطرٕ تیٲری؟ ژےٚ کیٛاہ کٔرٕتھ قیامتہٕ خٲطرٕ؟ یعنی حضوٗرن دیُت جواب یِتھ کٔنۍ، ژےٚ نہ پَزی نہٕ یہِ وَنُن کینٛہہ کہِ قیامت کر یی، اَتھ کیٛاہ جواب دِمو ژےٚ؟ ژےٚ پَزی وَنُن، یُس زَن قیامت یِنہٕ وٲلۍ، یا رسول، تَتھ خٲطرٕ کیٛاہ کَرٕ بہٕ؟ حضوٗرن پھِر ذہن یوکُن تَس۔ میون پیغمبر ہر ہمیشہٕ پھِران ذہن کوکُن؟ یوکُن۔ یوکُن پھِر ذہن۔ ییٚلہِ تہِ کانٛہہ مسلہٕ آسہِ، اِنسان گٔیا دُنیاہَس کُن، حضوٗر ٲسۍ پھِران ٲخرَس کُن۔ مگر حضوٗرَن فرمووُس، ژےٚ کیٛاہ کوٚرُتھ، کَتھ کٔرٕتھ تیٲری؟ دوٚپنَس، یا رسول اللہ، مےٚ کیٛاہ حض کٔر تیٲری؟ مےٚ حض چھِ یِژٕے یَتھ، تۄہہِ سۭتۍ چھُم محبت، ابوٗ بکرَس سۭتۍ چھُم محبت، عمرَس سۭتۍ چھُم محبت۔ مےٚ چھِ یِژٕے تیٲری۔ کٕمَن سۭتۍ محبت؟ تۄہہِ سۭتۍ، ابوٗ بکر، بیٚیہِ کَس سۭتۍ؟ میٲنۍ پیغمبر فرموو تَمہِ دۄہ تیُتھ شاندار جملہٕ، شاندار، یہِ اوس مےٚ وَنُن۔ حضوٗر فرموو، ژےٚ چھِ زبردست تیٲری کٔرمٕژ، المرء مع من أحب۔ قیامت کہِ دۄہ وۄتھِ اِنسان تٔتھۍ سۭتۍ یَس سۭتۍ محبت آسہِ۔ أسۍ آے وٕنکیٚن یِمَن بَچَن ہٕنٛدِ محبتَس منٛز۔ تی کِنہٕ بیٚیہِ کانٛہہ مقصد آسہِ؟ وٕنکیٚس ما کھٮ۪نایہِ عمر صٲب کینٛہہ؟ یا مسجد ہُنٛد پریزیڈنٹ ما کھٮ۪نایہِ کینٛہہ؟ وۄنۍ کَمہِ خٲطرٕ؟ وٕنکیٚس چھِ مطلب، بیٚیہِ ووٚنُکھ أڑسٕے گٲنٛٹَس۔ أڑِس گٲنٛٹُک مطلب گوٚو، یہِ چھُنہٕ کِہیٖنۍ، نیرُن چھُ خٲلی، نیرُن چھُ۔ تَمہِ پَتہٕ کیٛازِ آے أسۍ؟ تَمہِ پَتہٕ آسہِ یِمَن بَچَن سۭتۍ محبت۔ اور یِمَن بَچَن چھُ قرآن دِلَس منٛز۔ ییٚلہِ اللہ تعالیٰ یِمَن کَرِ مغفرت، ییٚلہِ اللہ تعالیٰ یِمَن جنت دی، اللہ تعالیٰ وَنہِ یِمَن، کٲنٛسہِ ما اوس تۄہہِ سۭتۍ محبت؟ وَلہ تٕہٕنٛدِ محبتہٕ سۭتۍ کَرَن سُہ تہِ بہٕ پار، اِنشاء۔ اَتھ چھُ یُتُے لالٕچ، اَتھ چھُ یُتُے لالٕچ۔ اَکھ کَتھ۔ دوٚیِم کَتھ کَرٕ بہٕ عرض، یِم سانیو عزیٖزو فرموو زبردست کَتھ۔ یُس زَن یہِ بستی چھِ، أمۍ بوٚر یَتھ سٲنِس اِدارَس لول اَکھ، محبت اَکھ، پیار اَکھ۔ اور رمضان چھِ ہیٚچھناوان یِہوٚے، یَتھ رمضان کِس رٮ۪تَس آو تھاونہٕ مواسات، ہمدردی ہُنٛد۔ اور کانٛہہ چیٖز چھُکھ نہٕ یورٕ نیُن، اورَے چھُ دیُن۔ آز چھُ ہُمِس بَچَس یہِ دِوان، ہُمِس بَچَس یہِ دِوان، مدرسہٕ خٲطرٕ یہِ دِوان، ہُہ دِوان۔ یِمَن کیٛاہ مقصد؟ یِمَن تہِ چھِ مقصد المرء مع من أحب۔ رۄبا، مےٚ چھِ یِمَن طلبن سۭتۍ محبت، یِمَن چھِ قرآنَس سۭتۍ محبت، یِمَن چھِ اِدارَس سۭتۍ محبت۔ خۄدا صٲبا، یہِ حشر یِمَن کَرَکھ تہِ کٔرۍ زِ اِنشاءاللہ۔ تو أسۍ چھِ اَمہِ بستی ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر۔ اَسہِ چھِ پٮ۪وان سُہ حدیٖث یاد۔ یِم بستی وٕچھِتھ، مےٚ کَریٛاو اَمہِ برونٛہہ تہِ اِرادٕ بہٕ وَنہٕ، لیکِن بہٕ اوسُس نہٕ وَنان کینٛہہ۔ مےٚ دوٚپ، نہ، یِم کٔر زیٖر آز تہٕ بہٕ ژھٕنہٕ ؤنِتھ۔ یہِ بستی، خاص طور پر سون امام صٲب، اللہ تعالیٰ کٔرِنَس پنٛنِس بارگاہَس منٛز قبوٗل۔ کٕم کوٚت گٔے؟ بیوٗٹھا سُہ اورۍ؟ ہے، یہِ کَتھ بیٚہہ سا مہرازا؟ وَلہٕ، وَلہٕ، مےٚ نِش بیٚہہ۔ أمِس اوس برونٛٹھ اَسہِ سۭتۍ محبت۔ بہٕ وَنمو تۄہہِ کیٛاہ مسلہٕ چھُ۔ یُس زَن چھُ، اِنسان گوٚو سُہ، یُس زَن کٲنٛسہِ ہُنٛد شُکُر کَرِ۔ کیٛاہ کَرِ؟ شُکُر کَرِ۔ من لم یشکر الناس لم یشکر۔ یُس نہٕ لُکَن ہُنٛد شُکُر کَرِ نہٕ، سُہ کَرِ نہٕ خۄداے سُنٛد شُکُر تہِ۔ ییٚلہِ مکہ کیو لوٗکو پیغمبر علیہ السلام ستوو، پیغمبر علیہ السلام، تِمن آو حُکُم، تُہۍ کٔرِو ہجرت۔ ہجرت کران کران وٲتۍ صحابہٕ صٲب مدینہ منورہ۔ گۄڈٕ گٔے حبشہ، پتہٕ وٲتۍ مدینہ منورہ۔ پتہٕ اوٚن تشریف پان حضرت نبی پاک۔ تۄہہِ آسیو تاریخ واقعہ پتہ، زیوٗٹھ واقعہ چھُ۔ ییٚلہِ یِم صحابہٕ صٲب تتہِ آے، مکہ پٮ۪ٹھ مدینہ، مدینہ ٲس لۄکٕٹ بستی، معموٗلی بستی ییٚتہِ۔ ییٚلہِ لُکھ زیادٕ گٔے، بیلنس بگڑیو۔ وۄنۍ کُس ییٖتٮ۪ن لوٗکَن کَتہِ بَنہِ بَتہٕ، کھیوٚن، چیوٚن، ترٛیش، روزُن؟ ییٚتہِ چھِ معموٗلی کُنہِ مُلکٕکۍ نفر یِوان بیٚکِس مُلکَس، تِم چھِنہٕ ہٮ۪کان تِمَن سنٛبھٲلِتھ کِہیٖنۍ تہِ نہٕ۔ پَتہٕ چھِ گژھان کیبنٹ گژھان چھِ، پَتہٕ چھِ مشوَرٕ گژھان، پَتہٕ چھِ بجٹ پاس گژھان، پَتہٕ چھِ کیٛاہ تام گژھان، پَتہٕ چھِ آیڈنٹی کارڈ، پَتہٕ چھِ بیٚیہِ تہِ کیٛاہ تام کارڈ۔ واہ، مدینہ آیہِ لُکھ واریاہ مکہ پٮ۪ٹھ۔ میٲنۍ پیغمبر اسلامن کوٚر مسجد منٛز مسلہٕ 2 مِنٹن حل۔ نہ مشور، نہ کیبنٹ، نہ بجٹ، نہ کانٛہہ چیٖز۔ پیغمبر کیٛازِ کرِ کٲنٛسہِ سۭتۍ کیبنٹ بُلایہِ؟ تٔمِس چھِ ڈایریکٹ رہنمٲیی حضرت اللہ جل شانہ۔ حضور ٲسۍ مسجد منٛز تشریف انان۔ کیٛاہ تربیت ٲس یِم، یہِ کٔر قرآنن تربیت۔ یہِ سٲرٕے تربیت کٔمۍ کٔر؟ یہِ کٔر نہٕ بیٚیہِ کٲنٛسہِ۔ أتھۍ سۭتۍ لٔگِو قرآنس سۭتۍ۔ قرآنس سۭتۍ اگر خدا لگو، سٲری مسلہٕ ہٮ۪کن حل گٔژھِتھ۔ یہِ قرآن۔ میٲنۍ پیغمبر کوٚر مسجد منٛز اعلان، لوٗکو ٹھٔہرِو سا۔ ہتا مدیٖنہٕ کیو لوٗکو، تۄہہِ ہا چھُو مہمان آمٕتۍ۔ اور یِمن مہمانن نہ چھُنہٕ کھٮ۪ن چٮ۪نُک انتظام۔ یتھ زن پنٕنۍ کٲشِر زبٲنۍ منٛز ونان چھُکھ، یِمن چھِنہٕ کھٮ۪نس یٲژ مِٹ، لاگنس یٲژ نہٕ زٔٹ، روزنس یٲژ نہٕ پٲر۔ پرٲنۍ ٲسۍ یی ونان۔ کھٮ۪نس یٲژ نہٕ مِٹ، لاگنس یٲژ نہٕ تہٕ روزنہٕ یٲژ نہٕ پٲر۔ یِم ہا چھِ تتہِ پٮ۪ٹھ آمٕتۍ، تتہِ ٲسۍ یِم خۄجہِ، تتہِ اوس نہٕ پریشٲنی۔ دیٖنہٕ خٲطرٕ ترٛوو تِمو سُہ آرام، دیٖنہٕ خٲطرٕ ترٛوو تِمو سُہ پراپرٹی، دیٖنہٕ خٲطرٕ ترٛوو تِمو سورُے کینٛہہ چیٖز۔ ییٚتہِ چھِ یِم غریٖب، ییٚتہِ چھُنہٕ یِمن کانٛہہ چیٖز، تَتہِ اوس سورُے کینٛہہ۔ یِمن حظ چھُ انتظام کرُن۔ مےٚ حظ سوٗنٛچ، أسۍ کرو انتظام یِتھ کٔنۍ کہِ تُہۍ نِیوٗن اکھ نفر مکہ کیو لوٗکو منٛز، مہاجرو منٛز نِیوٗن اکھ نفر پنُن گرٕ، سُہ بنٲیِن تُہۍ پنُن بوے۔ یہِ سلوٗک بٲیِس سۭتۍ تہِ کٔرِو أمِس سۭتۍ سلوٗک، یُتھ تُہۍ فرموو۔ کانٛہہ پُلیٖس نہٕ، کانٛہہ باقٕے چیٖز نہٕ۔ أمۍ قرآنن ٲس ییٖژ عظیٖم تربیت کٔرمٕژ، ییٖژ عظیٖم تربیت کٔرمٕژ صحابہٕ صٲبن۔ دَپان، یُتھُے فرموو میٲنۍ پیغمبرن، تھپھ تھپھ گٔے۔ کیٛاہ گٔے؟ ہُہ دَپان، بہٕ نِمن یہِ، بہٕ نِمن نُم، بہٕ نِمکھ نُم۔ ییٚلہِ حضوٗر علیہ السلامن تھپھ تھپھ لٔجہِ گژھِ، دوٚپُن، ٹھٔہرِو، تھپھ تھپھ مہٕ کٔرِو کینٛہہ، وَلہٕ أسۍ ترٛاوو چیٖرِ۔ چیٖرِ کر یِن ترٛاونہٕ؟ ییٚلہِ سٲری کَتھ لَمَن، پانسٕے کُن لَمَن۔ یہِ چیٖرِ تہِ چھِ بَڑٕ کمالُک مسلہٕ، چیٖرِ۔ نہ سا تھپھ تھپھ مہٕ کٔرِو کینٛہہ، بلکہِ یَس یِہِنٛدِس حصس منٛز یُس صحابی یُس سُہ نِمہٕ۔ نی صحابہٕ صٲب، اَڑیو نیوٗ اَکھ، اَڑیو نیوٗ زٕ، اَڑیو نیوٗ کیٛاہ تام۔ یُتھُے یِمو نی یہِ، بخاری منٛز چھِ رِوایت تفصیٖلاً موٗجوٗد۔ اَکھ صحابی، تٔمۍ ییٚلہِ اَکھ صحابی گَرٕ نیوٗ، تھووُن دۄن ترٛٮ۪ن دۄہَن گَرِ۔ ییٚلہِ ترٛےٚ دۄہ گٔے تہٕ وٕچھُس وَنان، دوٚپُن، یوکُن بوز، ژٕ چھُکھ پوٚژھ؟ دوٚپمَس، اَہَن حظ۔ دوٚپُن، پوٚژھ چھُ آسان ترٛٮ۪ن دۄہَن۔ کٔژَن دۄہَن؟ ترٛٮ۪ن دۄہَن۔ ترٛےٚ دۄہ مۄکلے۔ ترٛےٚ دۄہ مۄکلے۔ دوٚپمَس، وۄنۍ نیرا بہٕ؟ پوٚژھ کٔژَن دۄہَن؟ تۄہہِ چھو بوٗزمُت سُہ واقعہٕ؟ ییٚلہِ پوٚژھ آو، سُہ چھُنہٕ گَرِ نیران أکہِ۔ سُہ چھُنہٕ گَرِ۔ یُتھُے بَتہٕ مۄکلاوان کھٮ۪تھ، سُہ کَران شُکُر الحمدللہ، دانے دانے پر لکھا کھانے والے کا نام۔ دانے دانے پر لکھا۔ ییٚلہِ 5 دۄہ، 10 دۄہ، 20 دۄہ گٔے، گَرِکٮ۪ن چھِ پھینٹان، یہِ نیران چھُنہٕ تاونَس کِہیٖنۍ، یہِ چھُ یُتُے وَنان، دانے دانے پر لکھا۔ ییٚلہِ 29 دۄہ تہِ، پَتہٕ 30 دۄہ تہِ آو، أمۍ کھیوٚو بَتہٕ، الحمدللہ، دانے دانے پر لکھا۔ اَتہِ وٲژٕس خاندارِ اَپٲرۍ پردٕ کِنۍ، دوٚپنَس، شُکُر الحمدللہ، پوری بوری پر لکھا ہے آپ کا نام۔ ژےٚ مۄکلووُتھ بوری کھٮ۪تھ اَسہِ۔ تو پوٚژھ کٔژَن دۄہَن؟ ترٛٮ۪ن۔ پوٚژھ چھُنہٕ یِتھ کٔنۍ بِہُن کہِ گَرِکٮ۪ن پھینٹہِ پَتہٕ، گَرِکٮ۪ن گژھِ پٮ۪ٹھ، گَرِکٮ۪ن کھسہِ پٮ۪ٹھ تہِ نہٕ کینٛہہ۔ بہرحال، دوٚپنَس، ترٛےٚ دۄہ گٔے، نیر۔ دوٚپنَس، نا، ترٛےٚ دۄہ نہٕ گٔے۔ ژٕ بَنووُکھ نا میٛٲنۍ پیغمبرن میون بوے۔ آیہِ ہاے، ژٕ بَنووُکھ میٛٲنۍ پیغمبر میون۔ رمضان چھِ ہیٚچھناوان یی، رمضان چھِ ہیٚچھناوان یی، قرآن تہِ چھِ یہِ ہیٚچھناوان۔ ژٕ بَنووُکھ نا میٛٲنۍ خۄداس، میٛٲنۍ پیغمبرن میون بوے۔ دوٚپمَس، آ، بَنوونَتھ ژٕ۔ دوٚپُن، ژےٚ وٕچھِتھ، یہِ گٔے میٛٲنۍ پراپرٹی، یہِ گوٚو میون جایداد، یہِ گوٚو میون مال۔ سٲرسٕے گٔے نٮ۪صفہٕ نٮ۪صف۔ نٮ۪صفہٕ چون تہٕ مکان، جایداد، پراپرٹی۔ دوٚپُن، بوز۔ تَمہِ پَتہٕ یُس زَن کَتھ کٔر تٔمۍ، آے ہاے، کیٛاہ اوس قرآنَن بوٚنمُت مِزاج صحابہ۔ دوٚپنَس، ژٕ چھُکھ ترٛےٚ دۄہ وٕچھِتھ ژےٚ میٛانہِ گَرِ، مےٚ چھِ زٕ خاندارِ۔ وٕچھ یِمو دۄیو منٛز کُس چھُے پسنٛد، تس دِمہٕ بہٕ طلاق، ییٚلہِ تس عدت ختم گژھِ، تس سُنٛد رِشتہٕ کرو ژےٚ سۭتۍ۔ تس سُنٛد رِشتہٕ کرو۔ وَنٕنۍ چھِ کَتھ سہل، آسان چھُنہٕ یہِ۔ یہِ ووٚننَس نہٕ کینٛہہ، مےٚ چھِ زٕ خاندارنہِ، اَکھ چھِ وٕکٕرۍ، یہِ ووٚنُس بہٕ تنٛگ، یہِ گٔے ژےٚ۔ یہِ گٔیا ہُہ کَلہٕ پٮ۪ٹھ بٲلاے والٕنۍ، پَنُن سۄرُپھ ترٛاوُن کَتھ نٲلۍ؟ کیٛاہ ووٚننَس؟ یُس ژےٚ پسنٛد چھی، تس دِمہٕ بہٕ طلاق۔ یہِ کٔمۍ حظ بنوو یہِ مسلہٕ؟ یہِ مِزاج کٔمۍ بنوو؟ قرآن۔ یورٕ چھِ یوٗت ایثار، لیکن ہورٕ ٲس خوددٲری۔ ہورٕ اوس نہٕ کہِ حلم دٲرۍ، وَلہٕ مےٚ دِ کینٛہہ کھٮ۪تھ۔ یہِ ووٚتھُس دوٚپُن، اللہ کٔرِنَے مال، جان، اولادن سٲرسٕے برکت۔ ژٕ ہاو مےٚ مارکیٹ، بہٕ کَرٕ ہا تَتہِ کٲم۔ یہِ چھُ مارکیٹ گژھان، تَتہِ چھُ مٔزوٗرۍ کران، تَتہِ چھُ تجارت کران۔ کٔرنَس اللہ تعالیٰ ہن برکت، ییٚلہِ ٹھیٖک آسہِ مِزاج۔ کینٛہہ کالا آو یور نبی پاک صٲب اَتہِ وٕچھان، أمِس لوٚگمُت کیٛاہ تام خۄشبوٗ یَپٲرۍ، یُس زَن زَنان آسان چھُ خۄشبوٗ۔ ہتا جُگُر، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ ہسا مےٚ حظ کوٚر خانٛدر۔ خانٛدر؟ اہن حظ۔ مہر کیٛاہ دیُتُس؟ مےٚ حظ اوس سۄن تَتھ، یوٗت سۄن۔ ہتا خانٛدر کوٚرتھا؟ مطلب کھٮ۪ناو بَتہٕ میوٚنٛڈا۔ اولم بشاة۔ ژھاوجہِ پوٗتا مر بَتہٕ میوٚنٛڈا کھٮ۪نہٕ۔ حضوٗر ٲسۍ مذاق تہِ کران صاحب صٲب۔ تو یُس زَن یہِ ایثار، یہِ کٔمۍ بنوو؟ یہِ بنوو قرآن۔ حضور علیہ السلام چھِ تشریٖف فرما، اکھ نفر آو، یہِ اوس بِچور غریٖب، غریٖب نہٕ، فاقہٕ زد اوس، فاقہٕ۔ میٲنۍ پیغمبر علیہ السلامن سوز پننٮ۪ن یِم زن گرِکۍ ٲسۍ، امہات المؤمنین ازواج مطہرہ، شِش، پوٚژھ چھُ، پٔژھِس ما کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز؟ پٔژھِس ما کھٮ۪نہٕ خٲطرٕ چیٖز؟ پیغمبر کائنات صلی اللہ علیہ وسلم۔ أمِس چھِ گرِ تمام گرن جواب یِوان، نہ حض، خداے سُنٛد ناو، گرِ چھِی نہٕ کینٛہہ۔ گرِ چھِ۔ اسلام چھُ یہِ ہیٚچھناوان صبر۔ أسۍ چھِ وَنان، اَسہِ چھِی نہٕ کینٛہہ، لٔگۍ وۄتلٕنۍ، پیغمبر چھِی نَوَن گرن، نَو خاندارِ کِہیٖنۍ۔ ییٚلہِ أکۍ صحابہٕ، اَتہِ اوس بیٛاکھ صحابی بِہِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ حض گرِ کینٛہہ، مہمان حض چھِ۔ بہٕ حض نِمَن یہِ پوٚژھ گرٕ پَنُن۔ بہٕ نِمَن یہِ پوٚژھ گرٕ۔ یہِ حض درٛاو پوٚژھ ہٮ۪تھ۔ شامَس ووت۔ خاندارِ ووٚنُن، اَتہِ چھیا کینٛہہ روٚنمُت؟ چھا کینٛہہ؟ دوٚپنَس، خدا گواہ، یُتُے یُتُے چھُ لۄکٹٮ۪ن شُرٮ۪ن واتہِ تھوڑا، باقٕے چھَنہٕ۔ ژےٚ تہِ چھی فاقہٕ، مےٚ تہِ چھی فاقہٕ۔ دوٚپنَس، یوکُن بوز، یوکُن بوز، یوکُن بوز۔ مےٚ اوٚن مےٚ پوٚژھ۔ یہِ چھُ نبی سُنٛد، یہِ چھُ فاقہٕ۔ بَچَن کَر کینٛہہ اورٕ یور، راتھ نِبہِ۔ بَتہٕ چھُ کھٮ۪ناوُن پوٚژھ۔ اور عربَس منٛز اوس دستوٗر، پوٚژھ کھیٚیہِ نہٕ سُہ گَرٕکہِ خاندار بغٲر کھیٚیہِ نہٕ، گَرُک خاندار تہِ گژھِ تٔتھۍ منٛز آسُن، أتی گژھِ آسُن، أتی بیٚہن۔ دوٚپنَس، اَن بَتہٕ، بہٕ تہِ بیٚہمہٕ پٔژھِس سۭتۍ کھٮ۪نہٕ خٲطرٕ۔ ژٕ یی زِ، ژونٛگ چھِ دَزان، اَتھ کٔرۍ زِ ٹھیٖک اورٕ یورٕ زیٖر زیٖر، یہِ ژھٕنۍ زِ ژھٮ۪تہٕ کٔرِتھ۔ پتہٕ زٲلۍ زِ نہٕ کینٛہہ، پوٚژھ روزِ کھٮ۪وان، بہٕ روزٕ ٲس پکناوان، زٮ۪و اورٕ یورٕ کران، پٔژھِس ترِ فِکرِ بہٕ چھُس کھٮ۪وان، تاکہِ پٔژھِس گژھِ نہٕ ناگوار کینٛہہ۔ بچہِ تہِ سُلٲیِکھ یِتھَے کٔنۍ، پانہٕ تہِ روٗدۍ بٲژ زٕ فاقے، مہمان کھٮ۪نووُکھ۔ صُبحس ییٚلہِ یِم حضرت حٲضری دِژ حضرت نبی پاک، حضوٗرن ووٚنُس، ژےٚ کیٛاہ کوٚرُتھ راتھ؟ ژےٚ کیٛاہ کوٚرُتھ راتھ؟ اَہَن، پیغمبر چھُ ہیٚرے کنٹیکٹ۔ وۄنۍ کِہیٖنۍ حض، کیٛاہ؟ یور نا، رۄبَن حض چھِ چٲنۍ تعریٖف کٔرمٕژ، چٲنۍ تعریٖف کٔرمٕژ۔ یؤثرون علی انفسہم ولو کان بہم خصاصہ۔ پانہٕ چھِ تکلیٖف برداشت کران، بیٚکِس چھِ کھٮ۪ناوان۔ سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، پٔرِو رضی اللہ تعالیٰ عنہ۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ اَکہِ دۄہ درٛاے، یِم ٲسۍ کران گشت راتلہِ۔ اللہ وٲلۍ چھِ کران دۄہلہِ ییٚتہِ۔ عمر فاروق کیٛاہ اوس کران؟ راتلہِ۔ کُس گشت؟ ہاں، راتلہِ چھِ گشت جٲیز، پریشٲنی چھَنہٕ کینٛہہ۔ اَکہِ دۄہ روٚٹُکھ اکھ اللہ وول اکھ۔ سُہ اوس گوٚمُت شام پتہٕ۔ سُہ اوس گوٚمُت شام پتہٕ، ہے، ٹھُک، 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 کُنہِ کوتَن پتہٕ۔ مسجد منٛز ٲسۍ پروگرام۔ کٔمۍ تہِ ووٚن دوٚپمَس، شام پتہٕ کَتہِ چھِ ثٲبِت؟ کُس گشت؟ آو مےٚ نِش، مےٚ حض روٚٹنَس بہٕ کۄپٲٹھۍ، رَٹَن وٲلۍ چھِ کۄپٲٹھۍ رَٹان۔ مےٚ حض کینٛہہ نہ، قرآن سۭتۍ حض چھُ ثٲبِت۔ وۄنۍ کَتھ جایہِ؟ مےٚ قرآن چھُ وَنان سورہ نوحَس منٛز، حضرت نوح علیہ السلام وَنان، "انی دعوت قومی لیلا و نہارا۔" گۄڈٕ دوٚپُن لیل، راتلہِ تہٕ بیٚیہِ کیٛاہ؟ دۄہَس۔ مےٚ کَر عٲش نیر، ژٕ کَر کٲم، دٔلیٖل دِمہٕ بہٕ بۄہرٮ۪ن منٛز، اِنشاء تھوکَس منٛز، وۄنۍ چیٖزا پیوٚو نہٕ کِہیٖنۍ تہِ نہٕ۔ بہرحال سیدنا عمر فاروق درٛاے گشتَس۔ اَتہِ حض وٕچھ أکِس مٲدانَس منٛز ٹٮ۪نٛٹ لٔگِتھ راتلہِ۔ یِمَن عمر فاروق، ییٚتہِ اوسُے نہٕ ٹٮ۪نٛٹ، ییٚتہِ نہٕ چھِی نہٕ کِہیٖنۍ، ٹٮ۪نٛٹ کَپٲرۍ آو ییٖتۍ سَدٕ؟ بہرحال، یہِ گوٚو أمِس کَتہِ نیٚبرٕ کَنہِ بِہِتھ اَکھ بُزرگ اَکھ۔ "ژٕ کَتھ سا یور؟ ژٕ کَتہِ گٔے؟" "مےٚ حض چھِ تھوڑا پریشٲنی، بہٕ حض چھُس گامہٕ پٮ۪ٹھ آمُت، امیر المومنین سَمکھا، تَس اوسُم تھوڑا اپیٖل کَرٕنۍ کِژھ۔" دوٚپُن، "اچھا۔" اَتہِ درٛاے ٹٮ۪نٛٹ منٛز کیٛاہ تام آواز، وَدنٕچ آواز۔ دوٚپُن، "یہِ کیٛاہ وَدنٕچ آواز؟" دوٚپُن، "یہِ چھَم خانٛداری، أمِس چھِ وٕنکیٚنَس ڈِلِؤری ہُنٛد پیٖرِیَڈ، دردِ زٮ۪و۔ یہِ چھِ أتھۍ منٛز وۄد وۄد کران۔" دوٚپُن، "اَتہِ چھِیا بیٚیہِ کانٛہہ؟" دوٚپمَس، "بیٚیہِ خاتوٗنا پاتوٗنا چھِنہٕ کینٛہہ۔" دوٚپمَس، "تیٚلہِ بہٕ کرا کینٛہہ مدد؟" "ہے، نیر سا، رۄبَس حوالہٕ، ژٕ کیٛاہ کرکھ؟" أمِس ما چھِ پتہ یہِ کُس چھُ؟ أمِس چھَنہٕ پتہ، یہِ چھُ وَنان پانَے، "بہٕ کُس چھُس؟ کیٛاہ چھُ، بہٕ کُس چھُس؟" سیدنا عمر فاروق درٛاے أتی واپس۔ یہِ چھِ رمضان ہیٚچھناوان، رمضان ہیٚچھناوان۔ وٲتۍ پَنُن گَرٕ۔ اَتہِ ٲس خانٛداری حضرت اُمہِ کلثوم۔ حضرت اُمہِ کلثوم گٔیہِ حضرت فاطمۃ الزہرا سٕنٛز بٔچی۔ حضرت فاطمہ الزہرا، حضرت علی سٕنٛز کوٗر، فاطمہ سٕنٛز کوٗر، دۄختر، سۄ ٲس نکاحس منٛز کَس؟ سیدنا عمر فاروق۔ سیدنا عمر فاروق نکاحس منٛز۔ یہِ عمر فاروق آے أمِس، دوٚپنَس، تَلہٕ حض جنت کمٲیوا؟ دوٚپنَس، کیٛاہ؟ ووٚنُس سورُے واقعہ۔ بہٕ گوٚوُس فلٲنۍ جایہِ، تَتہِ چھِ یِتھ کٔنۍ مُسافِر کُس تام، تٔمِس چھِ خانٛداری، تٔمِس چھِ وٕنکیٚنَس مسلہٕ، دردِ زیچھِ، بَچہِ زٮ۪نُک پیٖریڈ چھُس، تَس کَرہو مدد۔ اَہَن، یہِ گٔژھ نہٕ لۄکٹہِ خاندانٕچ کوٗر، پیغمبر علیہ السلام سٕنٛز دۄختر سٕنٛز دۄختر، حضرت علی مرتضیٰ سٕنٛز کیٛاہ؟ لۄکُٹ چیٖز اوس نہٕ کینٛہہ۔ ہے، دوٚپُن، ژٕ کیٛاہ حض وَنان، ؤتھِو حض۔ درٛاے یِم بٲژ زٕ۔ یُتھُے یِم بٲژ زٕ درٛاے، یِمو تُل چیٖز سۭتۍ، دوٚپنَس، ژٕ تُل سۭتۍ زنان حساب کیٛاہ کیٛاہ لَگہِ أمِس، بہٕ تُلے باقٕے چیٖز کھٮ۪ن چٮ۪نُک انتظام۔ امیر المومنین چھِ چیٖز تُلان، امیر المومنین سٕنٛز گَرِکۍ چھِ چیٖز تُلان، فاطمۃ الزہرا سٕنٛز دۄختر نازنیٖن چھِ چیٖز تُلان، اور آے یِم اور۔ فاطمہ سٕنٛز کوٗر اُمہِ کلثوم ژاے اندر ٹینٹس منٛز۔ عمر فاروقن زول نیٚبرٕ کِنۍ چوٗلہٕ۔ زیُن اوٚنُن، کیٛاہ زولُن؟ رَنان چھِ أمِس خٲطرٕ کیٛاہ تہِ۔ حضرت اُمہِ کلثوم چھِ أمِس مدد کران، أمِس أنٛدرٕ کِنۍ کورِ۔ نازُک مسلہٕ اوس، بچہٕ زاو۔ اور یہِ چھُ آسان بڑٕ مُشکِل پیٖریڈ، مُشکِل پیٖریڈ آسان۔ اَسہِ چھَنہٕ پتہ، یِمَن زنانَن چھِ أسۍ کران بے قدری، یِمَن کورٮ۪ن چھِ کران بے قدری۔ تۄہہِ چھُو نہٕ پتہ، یہِ کوٗتاہ مرحلہٕ چھُ آسان نازُک، یہِ کوٗتاہ چھُ آسان مرحلہٕ کیٛاہ؟ یِمَن کٔرِو قدر، ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن کٔرِو واریاہ زیادٕ قدر۔ بہرحال ترٛٲیِو تُہۍ یَتھ۔ یُتھُے بچہٕ زاو، أنٛدرٕ کِنۍ دِژ کرٛٮ۪کھ یِم اُمہِ کلثوم، امیر المومنین، تۄہہِ تہِ حض چھُو مُبارک، أمِس پننِس بٲیِس تہِ ؤنِو حض، أمِس گامہٕ کِس بٲیِس تہِ مُبارک، لڑکہٕ حض زاو۔ کیٛاہ زاو؟ یُتھُے أمۍ بوٗز امیر المومنین، أمِس آیہِ نٹھ، أمِس آیہِ، ہے، مےٚ چھُ راے، یہِ چھُ کُس معموٗلی نفرا، یہِ چھُ کران ژھرٛٹھ ژھرٛٹھ اورٕ یورٕ۔ دوٚپمَس، مہ گھبراو ژٕ، مےٚ چھُ حُکم یِہوٚے۔ بہرحال، یورٕ اوس أمۍ سیُن بتہٕ تیار کوٚرمُت، أڑہن سوٗزُن اندر، تٔمۍ کھے، أڑہن کھٮ۪نووُن یہِ بُزرگ امیر المومنین کھٮ۪ناوان۔ یہِ ایثار کٔمۍ حض ہیٚچھنوو اَسہِ؟ کٔمۍ بیٚیہِ ہیٚچھنوو کٲنٛسہِ؟ بہرحال، مےٚ چھُنہٕ وۄنۍ گژھِ زیٖٹھ کَتھ، یُس زَن ایثار قرآن پاکَن ہیٚچھنوو اَسہِ، نۄمو فرموو، واقعی وَنہٕ بہٕ یہِ، أسۍ چھِ یَتھ مسجدِ منٛز گوٲہی دِوان، نِم بستی اور نِم شخصن، نِم سٲنۍ عزیٖزَن، یِہٕنٛز ہمدردی، بالکل پیٚوان چھُ سُے واقعہ یاد، یُس زَن مکہ کیو لوٗکَن سۭتۍ سلوٗک آو کوٚر کٕمو؟ مدیٖنہٕ کیو لوٗکو۔ تِمَن آو وَننہٕ، "یؤثرون علی انفسہم ولو کان بہم خصاصۃ۔" برابر ترٛٲیِو تُہۍ یَلہٕ، وٕچھو اَسہِ بَچہِ ترٛےٚ بَنیمٕتۍ حافظ قرآن۔ دوستو، یہِ حفظ قرآن چھُنہٕ معموٗلی چیٖزا قرآن۔ اِسلامٕچ بُنیاد چھِ قرآن۔ اِسلامٕچ بُنیاد چھِ۔ چھِنہٕ موقعہٕ بہٕ وَنہٕ ہا تۄہہِ ماسیمَس کیٛاہ ٲسۍ سٲنۍ اسلاف ماسیمَس منٛز قرآنَس سۭتۍ کران۔ تَلہٕ حض تُہۍ کٔرۍتو کینٛہہ لُکھ اِرادٕ، أسۍ کَرہو قرآن یاد۔ أسۍ دِمو تۄہہِ آز پرناوَن وول۔ اور تۄہہِ چھُنہٕ مُشکِل۔ تَلہٕ حض سورہ یاسین کتٮ۪ن لوٗکَن آسہِ ییٚتہِ یاد؟ واریاہَن کَمَن آسہِ۔ آز کٔرۍتو تُہۍ اِرادٕ، أسۍ دِمو تۄہہِ نفر، دۄہَے کٔرۍتو اَکٕے اَکٕے آیت یاد۔ اَکھ آیت چھا مُشکِل؟ اَکٕے، زیادٕ نہٕ کینٛہہ۔ ہُمٮ۪ن حض گژھی نہٕ یاد۔ أسۍ چھِ وَنان ژٕ کَر اَکُے۔ ہاں، کانٛہہ کٔرِن زٕ، کانٛہہ کٔرِن ترٛےٚ، لیکن کٔرِو تُہۍ کَتہِ پٮ۪ٹھ بُنیاد؟ اَکھ آیت۔ خدا گواہ، کینٛہہ کالا گژھِ سورہ یاسین یی تۄہہِ سمجھس منٛز۔ اور پتہٕ ووٚن بہٕ نوٚمنَے عمر صٲبَس، وَنہٕ نٔمِس وَنہٕ بہٕ، تَلہ یِم سمجھوکھ ییٚمہِ سورہ یاسینُک ترجمہٕ تہِ۔ حدیث منٛز چھُ آمُت، ییٚلہِ اِنسان مرنہِ لگہِ، تِژھ گرٮ۪ن پٔرِو أمِس مرن وٲلِس سورہ یاسین۔ سورہ یاسین یہِ پرُن، تۄہہِ چھا توٚرمُت اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو نہٕ تُہۍ پٔرِو سورہ یاسین تہٕ أمِس گژھِ مسلہٕ سورُے حل۔ نہ، نہ۔ ٹھیٖک، أمِس گژھِ سہوٗلت۔ بیٛاکھ مطلب چھُ اَسہِ یِہان کہِ سورہ یاسینس آو وننہٕ قلبِ قرآن، یہِ ہسا چھُ قرآنُک دِل۔ یہِ چھُ قرآنُک دِل۔ اتھ منٛز چھِ قرآنٕکۍ بُنیٲدی ترٛےٚ چیٖز آمٕتۍ بیان کرنہٕ اسلامٕکۍ: توحید، رسالت اور بعث بعد الموت۔ کہِ انسانس چھُ اکھ چھُ خدا، پیغمبر چھُ خداے، نبی پاک صلی اللہ علیہ وسلم خداے سُنٛد رسول، اور ترٛیٚیِم مرنہٕ پتہٕ چھُ دوبارٕ زِندٕ۔ یِم ترٛےٚ چیٖز یس ییٖتیٛاہ مضبوٗط آسن، تیوٗتاہ آسہِ تٔمۍ سُنٛد ایمان تہِ مضبوٗط۔ ییٚلہِ انسان کٲنٛسہِ برونٛہہ کنہِ سورہ یاسین پران چھِ مرنہٕ وِزِ، أمِس چھِ معنی تہِ پتہ۔ ییٚلہِ أمِس معنی تہِ، أمِس پیٚیہِ پنُن عقیٖدٕ یاد۔ اور ییٚلہِ أمِس عقیٖدٕ یاد پیٚیہِ، یہِ پرِ تِژھ گرِ مران مران پرِ، "اشہد ان لا الہ الا اللہ و اشہد ان محمدا۔" تٔتھۍ ووٚن نا قرآن شریٖف، گوٚو حدیث منٛز آو، "من کان آخر کلمتہ لا الہ الا اللہ دخل الجنہ"، یۄس ٲخری کتھ آسہِ لا الہ الا اللہ، سُہ کیٛاہ گژھِ؟ تَلہٕ حض کٔرِو اِرادٕ۔ سورہ یاسین چھِ، یا سورہ ملک چھُ، یا یُس تۄہہِ سورہ باسہِ تۄہہِ، قرآن چھُ سورُے قرآنٕے، لیکن کینٛہہ سورہ کٔرۍتو یاد، بُزرگ ٲسۍتن، نوجوان ٲسۍتن، لۄکُٹ ٲسۍتن، بوٚڑ ٲسۍتن، أسۍ کرو اتھ پٮ۪ٹھ تۄہہِ ہیلپ۔ تُہۍ چھِو اَسہِ عیٖژ ہمدردی کران محلہٕ یا اورٕ یِنہٕ وٲلۍ، سانہِ طرفہٕ روٗزیو کینٛہہ ہمدردی۔ سانہِ طرفہٕ روٗزیو۔ صحابہ صٲبن اوس قرآنس سۭتۍ یوٗت شغف، ییٚلہِ قرآن نٲزِل گوٚو، پتہٕ چھِ یِوان سیٖرتس منٛز، پٔرِو تُہۍ، صحابہ صٲب چھُ ہورٕ پکان، بیٛاکھ چھُ یورٕ پکان، أتۍ چھِ کران، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" "وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔" "تَلہٕ سا بوزناو سورہ، ژےٚ کیٛاہ چھِ یاد؟" ہُہ چھُ پران ہورٕ، "قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ۔" من چھُنہٕ اتھ کینٛہہ۔ اکھ أکِس بوزناو قرآن۔ چھُنہٕ وٕنکیٚس موقعہٕ، نتہٕ ونہٕ ہا بہٕ تفصیٖل تۄہہِ۔ بہرحال، تِم اوٚڑ گٲنٛٹہٕ مۄکلیو، زیادَے پیٖٹۍ گوٚو۔ وۄنۍ وۄتھن یِم بچہٕ ترٛےٚ، تھوڑا سا بوزناوَن اَسہِ۔ أسۍ بوزہو یہِ شوقہٕ سان یہِ کلام پاک۔ تۄہہِ چھُو پتہ قٲری صٲبن کِژھ تلاوت کٔر، تۄہہِ کوٚروٕ توجہ؟ شاندار، اللہ تعالیٰ لاسنِس کٔرِکھ ماشاء اللہ۔ یِمن چھُنہ پتہٕ نظر تہِ لگان یِمن سانٮ۪ن قٲرین کیٛاہ؟ تِم حض کوٚر نہٕ ۂٹِس دود، یِمن گژھِ پَرُن ماشاء اللہ۔ تصور اوسا اَمہِ برونٛہہ أسۍ وٕچھو یُتھ قرآن؟ نہ اوس نہٕ کِتھ۔ یہِ چھُ یِمن ادارن ہُنٛد برکت، یہِ چھِ تٕہنٛزٕے برکت، یہِ چھِ تٕہنٛزٕے برکت، تٕہنٛزٕے برکت۔ بہٕ چھُس وَنان، یہِ چھِ تٕہنٛز برکت۔ کیٛاہ چھِ؟ اَکہِ دۄہ بہٕ وَنہٕ اَکھ واقعہ وَنہٕ بہٕ۔ مےٚ چھِ ییٚتہِ سرینگر کَتھ جایہِ پروگرام، ماسیامَس۔ ماسیامَس چھُ مےٚ پروگرام، لُکھ چھِ آمٕتۍ گۄڈَتھٕے، جمعہ دۄہ چھُ۔ اَتہِ آو سفیٖر اَکھ، سفیٖر اَکھ۔ مےٚ تھی ووٚن أمِس، "ژٕ بیٚہہ حمامَس منٛز۔" وَنان بِچٲرۍ سٲری۔ خبر مےٚ کیٛاہ گوٚو، یُتھُے أمِس ووٚنُن، "ژٕ حمامَس منٛز بیٚہہ"، بہٕ اوسُس کُرسی پٮ۪ٹھ، بہٕ بیوٗٹھُس پَتھر۔ بہٕ بیوٗٹھُس پَتھر۔ یہِ چھِ واریاہ برونٛہٕچ کَتھ۔ دوٚپُن، "ژٕ کیٛازِ خٲرٕے، ژٕ کیٛازِ بیوٗٹھ پَتھر؟" مےٚ دوٚپ، "یہِ أنِن گۄڈٕ اَندَر۔" کُس؟ یہِ أنِن، یہِ چھُ نیٚبرِم بِچور، یوٗ پی ہُنٛد۔ تَتہِ پٮ۪ٹھ آو یہِ۔ اور بوٗزِو، مےٚ چھُ پوٚرمُت تَتہِ یوٗ پی منٛز۔ یِم آے بیٚچھان بیٚچھان، یِمو کٔرۍ کینٛہہ پونٛسہٕ جمع۔ تَتہِ بَنٲیِکھ اِدارٕ، مےٚ پوٚر تَتہِ۔ اور بہٕ کھوٚتُس یَتھ کُرسی پٮ۪ٹھ۔ ییٚلہِ بہٕ کُرسی لایق چھُ، یہِ میٛانہِ خٲطرٕ بیوٚٹھ، سُہ چھُنہ کُرسی لایق۔ تَوَے آو وَننہٕ، کٔمۍ تام شٲعرَن ووٚن، "ان مانگنے والوں کو ہرگز گدا نہ سمجھو، یہ شانِ نبوت ہے اندازِ فقیرانہ۔" یہ شانِ نبوت اندازِ فقیرانہ۔ بہرحال، ترٛٲیتو وٕنکیٚس یَلہٕ، یِمَن بوزو أسۍ کلام پاک تھوڑا سا۔ یہِ چھُ تُہُنٛد یہِ سورُے، یُس زَن چھُ تُہۍ کران، یہِ پونٛسہٕ دِوان، تُہٕنٛدِ برکت چھِ چلان۔ یہِ چھِنہٕ ہُمہِ برکت چلان۔ اگر کانٛہہ آز پیٖرِ پٮ۪ٹھ کھسان چھُ، کلام پاک مُکمل کران، یہِ چھُنہ تُہٕنٛدِ حلال پونٛسُک نتیٖجہٕ آسان۔ انشاءاللہ ییٚتہِ تہِ وٕچھِو تُہۍ فٲیدٕ، انشاءاللہ تَتہِ تہِ وٕچھِو أمِس فٲیدٕ۔